أشرف الأنبياء والمرسلين نبينا محمد صلى الله عليه وسلم وآله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين وبعد. أخصاص موضوع يا أسوانو سنسيتيف موضوع تاريخ الإسلام وأتمنى أن يمدن مشجرات الصحابة. أولاً كي أشياء مك منهج كرم تنذكر يمت مشجرات الصحابة جاي يعني صحابة درميان اختلاف جنگ قتل وغيرات جو أهل السنة والجماعة تك موقف شو كي إسرو زو خاموش تكي أجي دشوي دايري يم أش مجتهدين أو أغر مجتهدس غلطي تي غيسي غلط اجتهاد غيسي تتبرت شو نبي رحمة صلى الله عليه وسلم بشارة ديزمز يا تتبرت شو حديث موجود كي تمش أخ أجر توتي مليخ غنا غار شنس صاحب کا درس از موضوع ہے جنگی جمل اور جنگی جمل بظاہر وعلیکم السلام بظاہر باشو کہ زون سیدنا علی رضی اللہ تعالی عنہ لیکن یم ات اندر تباہی گئی کہ جنگ چھن اصل کہن زینان یہ چھ دنیا چ ریالٹی تھی کہ جنگ چھن کہن زینان جنگ پتہ اس تباہی چھ اسان ام زینان ولس یا یموتن بظاہر پس پے کر ہور دشوی طرف چھ اسان واری زیادہ نقصان گومتن ام پتہ چھ جنگی صفین يوزن ستر هجري مزگو جنگ سفين سمجون اميك پس منظر اتمز کا معاملات گئی ایک پڑ گوئی جنگ اور ات کم نتائج درائی پات یہ چھ بڑا خصاص موضوع اور یتن دیت واری ہا دونک تی تو لہذا اس کرتا ہوئی تھو چھت ہیڈنگ جنگ سفين پس منظر اور غلط فہمی کا ازالہ کہ ایم سیت آئی اہل سنن آل شیعہ کی اب بات چھوڑ دیجئے اہل سنت درمیان آئی واریاہ زیادہ اختلافات اور یہ ون بہ انکس بطور مقدمہ یم تہ اکثر روایات امام تبری صاحب چالان امام بالا زوری صاحب چالان ات جنگ سفینس متعلق تم سارے روایت ابو مکنپ لوت بن یحییٰ سنز اور ابو مکنپ لوت بن یحییٰ متعلق گڈنتھ ووت سہ قذاب اور سہ صحابن ہند دشمن تمس بگو صحابن ہند لہٰذا ام تیوتہ نون مرژوان کرت پیش کرمن روایات یت مزن العیاذ باللہ صحابن متعلق سہ اخنا سہ نفرت انگیز تم جذبات پید گھان یا ام دت قرار کی یور تہ غلطی ام دت قرار یور تہ غلطی لیکن یل امی پراپر پس منظر وچھو اور پراپرلی وچھو کہ کیا گومت ان شاء اللہ سن دل گھن صحابن متعلق صاف اللہ تعالیٰ تھین تہ سن دل صحابن متعلق صاف کیا تم چھ ایمانک معیار اولن یہ جنگ جمل پتن جنگ صفینس تم غالباً اخ وری کیا جنگ جمل کر گو شیتر ہجری من جنگ صفین کر گو ستر ہجری من ورس کیا گو ورس کم حالات گئی گڈنیت وچھو اس کی یمن جنگن متعلق کیا امی وز واریہ صحابہ موجود جیسے برونٹ کن ون ابن سیرین سند قول رحمہ اللہ سن امی غالباً آسان ساس سے زائد صحابہ موجود بلکہ ساس سے ون کن دہ ساس ون اور امی بدری صحابہ آسان ڈائے ہت موجود یمن صحابن ہند رجحان کیا رود یمن جنگن متعلق چاہے جنگ جمل یا جنگ صفین یم صحابہ اس ترین حصن من منقسم کچن من ترین من یعنی یمن جنگن متعلق اس وچھو یتت یم زن یم جنگ گئی وعلیکم السلام ات من چھ ترے موقف صحابن ہن ہا اکھ ز اور ترے ٹھیک اکھ اس حام یعنی اس ونا یہ پٹھن اکھ اس سیدنا علی رضی اللہ عنہ سیدن بیاکھ جماعت اس صحابن ہنز تم اس سیدنا معاویہ رضی اللہ عنہ سیدن اور بیاکھ اس تم اس بالکل یمن اس ونو غیر جانبدار تم گئی نام پہ مورخین انا سیدنا علی رضی اللہ تعالیٰ عنہ سیت کم صحابہ اس جیسے اس فہرست یتن کی صحابن ہند کرو ذکر یم سیدنا علی رضی اللہ تعالیٰ عنہ سیت اس یمو مز اس عمار عمار ابن یاسر رضی اللہ عنہ یمو مز اس قیس بن سعد قیس بن سعد یمو اندر اس عمر ابن العاص یمو اندر اس معاویہ بن خدیج
رضي الله عنهم اجمعين يم سيدنا معاويه سيتي اس يم اندر اوس نعمان بن بشير نمبر ز عمر بن العاص سلكوي سويتن عمر بن العاص لكيته يتنز كجرا ليو بات سيدنا معاويه سيتي عمر بن العاص ورتريا يمال يكوتي معاوية بن خديجة جيتين نا ايتين لكوتي عبد الله بن عباس عبد الله بن عباس إذا بطن تريم لكوتي ياسمان زن تري لكوتي في الحال نعم ياسمان زنگو نومان بن بشير عمر بن العاص معاوية بن خديج اور یم غیر جانب دار اس یعنی نیوٹرل اس یم مس کم اس سعد بن ابي وقاص فاتح مصر ها ابي وقاص نمبر ز سعيد بن زيد بدري صحابه مزه اشري مبشر مز نمبر 3 محمد بن مسلمه نمبر 4 عبد الله بن عمر تو ونج گڈیا تھے یوس گور سی سی ہا یتے پٹن نمبر 5 ابو موسی اشعری ابو موسی اشعری رضی اللہ عنہم اجمعین ترا فکری محمد بن سیرین چھ لکھا ایمن متعلقن دبا ایم ساتن ایم فتنہ وٹ چاہے جنگی جمل گو جنگی صفین گو یا پانوان ایم زن صحابن درمیان گئی ایم ویز ہاسا اوس ٹوٹل شونا ابن سیرین رحمتہ اللہ علیہ تو شو پانے حالات وے اس برونٹھ کن پی ایچ یوان کرنے رحمہ اللہ امی ٹوٹل ٹوٹل صحابن ہند تعداد کل صحابہ دہ ساس کتیا دہ ساس یمو دہو ساسو من صرف ژتجی صحابہ جنگن مز کر شمولیت کتیا ژتجی حض امی زہ تو ژتجی بدری صحابہ تم کیا کر زہ ژتجی صحابہ یمو بدری صحابہ من صرف ترے صحابی کس کس نمبر اخ اندر ابو ایوب انصاری ابو ایوب الانصاری دیم گو عمار ابن یاسر عمار ابن یاسر اور نمبر 3 گو سہل بن حنیف یمے ترے گسان جنگس میں شامل کمو مز بدریو مز گو اکثر تعداد صحابن ہند تم روزان غیر جانب دار اس لکھو مختصر نہیں تیت کی صحابہ یہ فہرست دیت کتاب پہ تھی وچو ان شاء اللہ آتن تھی کہ کتیا صحابہ اس اکیش دیت کتاب پہ اس ون نا صحیح تاریخ الاسلام تر پہ دین ان مارکو میں کون کون سی صحابہ شریک ہوئے ام فہرست دس واحم صحابن ہن تو زیادہ کھت زیادہ ژتجی بقول ابن سیرین رحمہ اللہ نمبر اخ معاملہ حض اچھا اس وی جنگ گو نا ات اندر بی غلط فہمی سیدنا معاویہ رضی اللہ تعالیٰ عنہ اور بی سیدنا علی اور یہ غلط فہمی کم پانے پید کران یہ باغی تحریک اس آمز سمجھ یہ زن یس من صبائی ٹول اس یا تم باقی وچ عناصر کم کم عناصر اس تم عناصر اس ہمیشہ کوشش کران کہ نہ دون درمیان گھنہ اتحاد گھن حالانکہ جنگی جمل تہ وچ اس کو انسیڈنس یہ گو ایکسیڈینٹل کیاز پان ون کور اتحاد ہمن باسو اسہ گسو وی ننگ تمو لگے روتلی تیر ہوندین ٹینڈن پر نمن گئی غلط فہمی شاید کور پہلنمو جنگس من یت من جنگی جمل گو یہ گو ایکسیڈینٹل گو یہ جنگ جنگی صفینس من کیا گو یم زن اہل شام اس یمو اس گڈنے تے یمو اس نے بیعت وین کرمچ چھنا واضح سیدنا معاویہ رضی اللہ تعالیٰ عنہ کر نہ بیعت یم مکھ نہ کہ سیدنا معاویہ اس نے سمجھان کہ سیدنا علی چھ خلیفس لائق یا خلافتس لائق نہ بلکہ تمہن اکوئے سہ ڈمانڈ اس پتہ لٹ طلحہ زبیر عائشہ رضی اللہ عنہم اجمعین تمہن ڈمانڈ اکے گود کم کرو پیش قاتلین عثمان گوڑ ہمو کے ساس مگر سیدنا علی اس کے اس موقع پہ اور مے دی وقت کیا اہندس فوجس مزے اکثر کم یمے یہ سبھی ٹول یا باقی تم باقی تحریک یہ مالک اشتر ہو وش یہ خطرناک
آیت کا سمجھن یم اہن جماعتس اندر اگر بیک وقت یپ قبیلی نظام اچھا پتہ لٹ دے یہ قبیلی ٹائی قبیل اس وچان کہ سون فرض حقس پہ کن بادلس پہ قبیل اس وچان یہ فرض سون اگر امس کی گیو جیسے مسلم قذابس متعلق مسلم قذابس متعلق تم کور نبوت دعوا اپز قبیل ونان پانے آ یہ ابزور دعوتس من مگر یہ سان قبیل اچھے امس ڈفینس تو معاملہ کی قبیلی ٹائی کی تعصبس پہ مبنی یہ قبیل آ حق تو باطل یہ چیز حق تو باطل بی گو سیدنا علی بروپ اگر بہت ونکینس یہ قصاص ہم نتیجت یہ گھر افراتفری عالمی اسلام گئی سوری افراتفری من شکار مے دیو کی وقت یت وقت بہت پن حکومت مستحکم کر مضبوط کر پتہ ہمو تم قصاص بلکہ وقتاً فوقتاً کر تمو کوشش کہ یہ خلاف زن امس باغی ٹول اس مگر اکثر تعداد اس باغی ٹولن ہند کمن ستن سیدنا علی رضی اللہ تعالیٰ البتہ اہل شام اس سوچان ثور چیز تم دپان سیدنا علی اس متعلق ثور چیز اور یہ غلط فہمی پہ مبنی سہ وون اوتام نمبر اخ تم دپان سیدنا علی رضی اللہ تعالیٰ عنہن یم سات جنگ جمل کور اوتام عالم اسلام مرکز دار الخلافہ مدینہ حجاز مگر یم سات جنگ جمل مکلو سیدنا علی گئی نم حجاز تم گئی مدینہ تم کت گھان تم گھان کوفہ اور تہ پی کوفہ سو سرزمین یس سرزمین من باغی سری جمع گمت گڈنک چیز گئی غلط فہمی یہ اگر سیدنا علی رضی اللہ تعالیٰ عنہ جنگ جمل من واپس دراو امس کت گھن امس گھن مدینہ مگر گو کت ام برعکس یہ گو کوفہ لہٰذا کور یمو گڈنچ غلطی سیدنا علی رضی اللہ تعالیٰ دوم چیز ون تہ سا سیدنا علی ہیوان قاتلین عثمان قصاص یہ گرود گڈنک پہ یہ دعوہ تریم چیز یمن ہند اکثر یم زن فوجی باغی مالک اشتر وغیرہ یہ یتھی سرگن یم ساری کہندس فوجس من سیدنا علی رضی اللہ تعالیٰ سندس فوجس پہ یہ کیا سا پنہ فوج من نبر کڑان اور یتھے پاٹھی اس بیاکھ اکھ چیز ونان کہ اس زن من جنگ جمل گو یہ تہ بنو اخ پس منظر جنگ سفی گو اہل شام یم سمجھان ثورن چیزن ہندس بنیادس پہ کہ سیدنا علی رضی اللہ تعالیٰ غلطی پہ آ غلطی یہ چیز کہ ام کیا بنو وی کوفہ دار الخلافہ نمبر غلطی یہ چیز کہ یہ آو جنگ جملس من تشنا پتم لٹن جنگ جملس من گئی نا پہل یورے طرف اگر تہ تس مس اصل باغی یسان اور تریم چیز کہ اہندس فوجس من ان تم شامل یمو اصل سیدنا عثمان رضی اللہ تعالیٰ عنہ قتل کور اور قصاص آو نی ہین ثورم چیز قصاص آو نی ہین کی امہ اعتبار دپان نہ سیدنا علی رضی اللہ تعالیٰ غلطی پہ لیکن سیدنا علی رضی اللہ تعالیٰ عنہ اس ون نا تمس کیا پت کن موقف سہ دپا حکومت گھر مستحکم گھن اور اس وی جنگ صفین گو نا ات کیا بنو وجہ ات بنے بنیادی وجوہات اکہ وہر بعد یم سات یمو سیدنا علی رضی اللہ تعالیٰ عنہ سنبھول یمو لوج پن سوری جنگ جمل پتہ کیا جنگس من گئی تباہی یمو لوج ایڈمنسٹریٹو کان پہ وی توجہ دین مگر ہم باغی ٹول من رکان تم سمجھان ساروی کھت بوڑ روڈا اس ونکس کس سیدنا معاویہ تک تم یھان کھانا گٹ پتلی حکومت گھر بنائیں کھانا پپٹ حکومت یتھ ناو آ تم سند لیکن پت کن آسو حکومت اس کر گئی ناکام تر من کی سیدنا علی اس بڑ دور اندی اک ایڈمنسٹریٹر لیکن بہرحال اسم غلبس من اور تعداد من زیادہ سیدنا علی سندس فوجس من اس خطو کتابت گئی جنگ جمل پہ جنگ صفینس تم اکس ورس ات نم مزید بگاڑ پید کران یا جعلی خط لیکھان یم دپان نہ پان وی گھر نیگوسیشن گھنی تھی پری یہ کتاب من انشاء اللہ یہ ساری چیز تھی وچو یم کتہ خطو کتابت گئی پان اور یمو کوتاہ رلو ات من پن اور واریاہ لٹن کر یمو سفیرن پہ گو حملہ حالانکہ سفیرن پہ انٹرنیشنل قانون تمہ وز تہ سفیرن پہ گھنہ حملہ گھن مقصد اس صرف یہ کہ مسلمان ز جماعت گھن گھن یہ پان وی متحد کی اگر یہ پان وی متحد گئی اچھا پہ اچھا واؤ آخری وقت گو ات من کرمو واریاہ کوشش تو اس سی وچو تھی کیا سیدنا معاویہ رضی اللہ تعالیٰ عنہ اہج نظر من اسا سیدنا علی رضی اللہ تعالیٰ عنہ اخ جبری خلیفہ یا اس ونو کہ یہ اس خلافت لائق کی بلکہ یتن مختلف تاریخی تو جو یہ کتاب من سیود اتن واضح گھن یمو الفاظو ستن کہ سیدنا معاویہ اس سمجھان سیدنا علی رضی اللہ تعالیٰ عنہ برحق برحق اس سمجھان بلکہ ام سات مہاد تھی گھان مہاد جنگ صفینس من سات تحقیم سالسی ہند مسلہ برہ کن پرو تک لکھان یہ مہادس اندر الفاظ تر مہادس من وچو الفاظ کیا سانے محدثین حاضہ ما احد علیہ علی امیر المؤمنین یہ مہاد ہسا گھان امیر المؤمنین سیدنا علی ست بیے کمس و معاویہ ابن ابی سفیان سیدنا معاویہ رضی اللہ عنہ ستین گو یہ تسلیم کران سیدنا علی رضی اللہ تعالیٰ ایز خلیفہ
البتہ بیعت کیٛازِ کٔرٕکھ نہٕ بیعت ٲس تھٲو یِمو کَنڈِشَن اَسہِ کٔرِو گۄڈٕ کَم پیش قاتلیٖنہِ عثمان باقٕے ٲسۍ نہٕ کانٛہہ اعتراض کَران کہِ سیدنا علی چھِنہٕ اَتھ لایق یا سیدنا علی رضی اللہ تعالیٰ چھِنہٕ خِلافتٕکۍ اَہل کینٛہہ اَتھ پٮ۪ٹھ اوس نہٕ اعتراضات بہرحال اَمہِ پَتَن کیٛاہ گوٚو اَمہِ پَتَن ییٚمہِ ساتَن سیدنا علی رضی اللہ تعالیٰ اَکھ خطبہٕ دیُت اور أمۍ ووٚن وٕچھو ییٚتٮ۪تھ چھِ تَران بیٛاکھ اَکھ چیٖز فِکرِ کہِ عراق تہٕ کوٗفہ یُس چھُ اچھا ییٚتٮ۪تھ چھُنہ بیٛاکھ اَکھ مَسلہٕ گۄڈنٮ۪تھ سیدنا علی رضی اللہ تعالیٰ کیٛازِ کوٚر کوٗفہ وۄنۍ دارالخلافہ یُس نہٕ اعتراض ہُمو کوٚر تَتھ کیٛاہ وجوٗہات ٲسۍ تَتھ چھِ علماء لیٖکھمٕتۍ زٕ ترٛےٚ وجوٗہات سانہِ یِمو عرِخو سُہ کَرٕہا بہٕ گۄڈٕ کوٹ ییٚتٮ۪ن کِتابہِ پٮ۪ٹھ سُہ چھُ یَتھ نوٹَس منٛز موٗجوٗد حظ سُہ وٕچھِو تُہۍ اِنشاء اللہ تہٕ مُختصر چھُ تَمیُک خُلاصہٕ یِہوٚے اگرَے مےٚ وٕنکٮ۪نَس سُہ أتھی کِہیٖنۍ مُختصر چھُ تَمیُک خُلاصہٕ یِہوٚے یُس یہِ کوٗفہ اوس یہِ ٲس بٔڑ فوجی چھاونی اور مدیٖنہ اوس بِلکُل اَمہِ نِش اَمہِ فوجی چھاونی نِش دوٗر علاقہٕ گوٚو یَپٲرۍ اوس بار بار یِم زَن بٲغی ٹوٗلہٕ اوس یِہِنٛدِ طرفہٕ ٲسۍ شَرٕ یِوان بار بار سیدنا علی رضی اللہ تعالیٰ سَمٕجھ کہِ نہ مےٚ پَزِ کَنٹرول گۄڈنٮ۪تھ کَتھ پٮ۪ٹھ کَرُن فوجی چھاونہِ پٮ۪ٹھ تِکیٛازِ اگر اَتہِ پٮ۪ٹھ مجیٖد بغاوت ؤژھ یا اَتہِ پٮ۪ٹھ کانٛہہ شَر ووٚتھ سُہ نی عالمِ اِسلامَس پانَے رِہٲیِتھ گوٚو لِہٰذا یِمَن پٮ۪ٹھ چھِ نظر تھاوٕنۍ گوٚو تٔمۍ تہِ سَمٕجھ پَنٕنۍ سٹرٛیٹجی چھِ آسان پَنٕنۍ پَنٕنۍ سٹرٛیٹجی کٲنٛسہِ پَنٕنِس ایڈمِنِسٹریٹرَس یہِ چھُ سَمجان کہِ نہ ییٚتٮ۪ن گژھِ وۄنۍ ییٚتٮ۪تھ بہتر ییٚتہِ پٮ۪ٹھ کَرو یہِ سٹرٛیٹجی اِختیار یہِ ٲس بَس اَکھ سٹرٛیٹجی پٕلان یُس سیدنا علی رضی اللہ تعالیٰ ہَن کوٚر باقٕے اوس نہٕ تِمَن کانٛہہ مقصد أسۍ کَرو مدیٖنہ اِررٮ۪لِوَنٛٹ اور أسۍ دِمو کوفَس پٮ۪ٹھ زیادٕ ترجیح بیٚیہِ ٲسۍ کوٗفسٕے منٛز یِم سٲری بٲغی جمع گوٚو لِہٰذا یِمَن پٮ۪ٹھ ٲس نظر تھاوٕنۍ وقتَن فوقتَن یِم گژھن تیُتھ کانٛہہ اِقدام کَرٕنۍ ییٚمہِ سۭتۍ مزیٖد عالمِ اِسلامَس نۄقصان واتہِ تہٕ اَمہِ پَتہٕ چھُ مُختصرَن باقٕے وٕچھو تُہۍ نوٹ منٛز مُختصرَن چھُ سیدنا علی رضی اللہ تعالیٰ ہُک مِمبَرَس پٮ۪ٹھ کھَژان ییٚلہِ عراقَس منٛز ایرانَس منٛز بیٚیہِ وٕچھو تُہۍ بیٛاکھ چیٖز یُس یہِ شام چھِنہ أسۍ وَنان آز شام اوس ژور مُلک ییٚمہِ ساتہٕ أسۍ شام لفظ کَرو نہ حدیٖثَس منٛز کوٹ یا تاریٖخَس منٛز یِم چھِ آسان ژور مُلک اَکھ گوٚو لبنان بیٚیہِ گوٚو اردُن بیٚیہِ گوٚو فلسطیٖن حتا کہِ کینٛہہ علما چھِ وَنان ایران تہٕ عراقُک اَکھ حِصہٕ تہِ اوس أتھۍ سۭتۍ یِوان بیٚیہِ گوٚو پوٗرٕ شام ژور مُلک اوس شام ییٚمہِ ساتہٕ أسۍ حدیٖثَس منٛز چھِ وٕچھان شام گوٚو یہِ اوس بوٚڑ اَکھ صوبہٕ بیٚیہِ چھِ دوٚیِم چیٖز یہِ یُس یہِ شامُک علاقہٕ چھُ یہِ کیٛازِ کوٚرُکھ سیدنا معاویہ سوال اور بیٚیہِ تَتہِ بیٛاکھ چیٖز فِکرِ ایڈمِنِسٹرٛیٹَر کٔمِس چھِ وَنان اور ڈِسِپٕلٕن کیٛاہ گوٚو سیدنا معاویہ چھُ اور چھُ مُنتخب أمِس کَران سیدنا عمر رضی اللہ تعالیٰ یہِ چھُ پٔتمیو وُہ ؤری پٮ۪ٹھ آسان شامَس منٛز اور سیدنا عثمان تہٕ سیدنا کیٛاہ چھِ اَتھ وَنان عمر سٕنٛدِس دورَس منٛزٕے یِم چھِ واریاہ زیادٕ فتوحات کَران واریاہ علاقہٕ کَران اَتھ صوبَس منٛز شٲمِل یہِ چھِ أہٕنٛدِ کامیاب ایڈمِنِسٹرٛیٹَر آسنٕچ دٔلیٖل أسۍ دِمو اِنشاء اللہ اگر موقعہٕ آو الگ دَرَس سیدنا عثمان کیُتھ ایڈمِنِسٹرٛیٹَر اوس پٔتمہِ وُہ ؤری پٮ۪ٹھ تھوٚوُکھ یہِ مُقرر اَتے آیَس کَتھ سَمجھَن اور دوٚیِم چیٖز باقٕے ٲسۍ سَمجھان دَپان ٲسۍ یوٗت کال شامَس اَندَر سیدنا معاویہ چھُ أسۍ ہٮ۪کو نہٕ پوٗچھِتھ یِمَن اور سٲنۍ حکوٗمت تہِ ہیٚکہِ نہٕ قٲیِم گٔژھِتھ لِہٰذا چھِ ساروی کھۄتہٕ بٔڑ ہِنٛڈرَنٕس سیدنا معاویہ یِم ٲسۍ ہمیشہٕ یَژھان کہِ نہ سیدنا معاویہ رضی اللہ تعالیٰ نہٕ یہِ گژھِ معزوٗل یُن کَرنہٕ بٔلکہِ معاویہ رضی اللہ تعالیٰ تہِ بونٛپ اگر بہٕ بیعت کَرٕ سیدنا علی رضی اللہ تعالیٰ عنہَس پٮ۪ٹھ گۄڈنیُکُے اِقدام یہِ باقٕیَن گورنرَن سۭتۍ گوٚو مےٚ کَرَن گۄڈنٮ۪تھٕے معزوٗل ییٚلہِ بہٕ معزوٗل گوٚژھ یہِ اوس نہٕ اَمہِ موٗجوٗب کہِ بہٕ چھُس شاید خبر کیٛاہ اور میٛٲنی حکوٗمت گژھِ چَلٕنۍ نہ اگر بہٕ معزوٗل آوُس کَرنہٕ اَتھ منٛز گژھن ہُمَے بٲغی زیادٕ غلبَس منٛز نٔتیٖجَن تِم کَرَن سٲرسٕے دُنیاہَس منٛز افراتفری اور عالمِ اِسلام بِکھرِ أتنٕے یِم چھِ اِشتِہادات یِم چھِ حالات یِم أسۍ تَمہِ وِزٮ۪ن وٕچھان چھِ لِہٰذا مون یِمَن ہرگِز تہِ بیعت کَرٕنۍ تِکیٛازِ بیعت کَرنُک معاملَے اوس کہِ سیدنا معاویہ یِمَے معزوٗل کَرنہٕ اَمہِ پَتہٕ چھُ خۄطبہٕ دِوان عراق کہِ مسجِد منٛز کوٗفہَس منٛز مِمبَرَس پٮ۪ٹھ سیدنا علی رضی اللہ تعالیٰ عنہ اور خۄطبَس منٛز چھِ وَنان ہے سیدنا معاویہ آوُ لَشکَر ہٮ۪تھ تُہۍ کیٛاہ کٔرِو اَتہِ چھُ یُتھ شور شرابہ گژھان اَکھ چھِ وَنان ہے میون حظ چھُ یہِ مَشوَر بیٛاکھ چھُ وَنان میون حظ اَتھ شور شرابَس منٛز ؤتھۍ مِمبَر پٮ۪ٹھ بۄن اور بۄنہٕ کَنے چھِ پَران اِنا لِلہِ وَ اِنا اِلیہِ یعنی سیدنا علیَس پٮ۪ٹھ گوٚو نہٕ اِتفاقٕے کٲنٛسہِ اَسہِ کیٛاہ پَزِ کَرُن ہر کانٛہہ چھُ پَنُن پَنُن مَشوَر دِوان مگر ییٚمہِ ساتہٕ یورٕ چھُ وۄنۍ خطبہٕ دِوان سیدنا معاویہ رضی اللہ تعالیٰ عنہ اور اَمہِ پَتہٕ چھُکھ دَپان سیدنا علی چھُ درٛامُت لَشکَر ہٮ۪تھ تِکیٛازِ یہِ جنٛگ تہِ گٔے وۄنۍ پہل کٕہٕنٛدِ طرفَے سیدنا علی سٕنٛدِ طرفَے کیٛازِ اَتھ منٛز ٲسۍ باغی وغیرہ پَتہٕ چھِ کیٚنٛہہ علماء لیکھان اَصٕل ہسا درٛایہِ باغی جنٛگ کَرنہِ سیدنا علی اوس دَپان نہ نۄقصان گژھِ کَم گژھُن سُہ اوس دَپان اَمہِ منٛز گژھِ شَر کَم گژھُن تٔمِس پیٚیہِ مجبوٗرَن پَتہٕ نیرُن بہرحال اللہ اِختِلاف اقوال کیٛاہ چھُ اَتھ منٛز معاملہٕ ییٚلہِ معاویہ رضی اللہ تعالیٰ عنہ چھُنہ کھَژان مِمبَرَس پٮ۪ٹھ
پتہ چھ خطبہ دیوان کہ سیدنا علی ہسا درو لشکر یت اور لشکر اس اکس لچس اپرادس پہ مبنی اور سیدنا معاویہ چھ امی دن 70,000 گو افرادی اعتبار چھ قوت کم کمس معاویہ رضی اللہ مگر ڈسپلن وچھو ام پتہ چھ من دپان اگر سیدنا علی رضی اللہ تعالیٰ عنہ درو اکلش یم لشکر یت اس کیا کرو عبد الملک بن مروان چھ وتن یا یم چھ امس وتن امی دن دپان چھ اس حض یہ اس چنس حکمس تابے یہ تھی اس حکم دیو اچھ زو دن خطر تیار یہ ڈسپلن تران فکر کمن کوف کن شام کن ٹرم تی پی تاریخ موجود الکوفی لا یوفی کوف کس پہ اعتقاد یہ بروس کرو مگر اہل شام مجھ وی ڈسپلن حتیٰ کہ اس تران یہ ڈسپلن کتن فکر یل عبد الملک بن مروانس خلاف گو نا عبد اللہ بن زبیر جنگ پروز برو کن ان شاء اللہ یم سات تمو پن خلافت کرے قیم تمہ وز یپ عبد الملک بن مروان سیدنا عبد اللہ بن زبیر چھ دپان کاش مینس فوجس مت آسان ونکنس صرف 10 نفر شامک بہار نہ وچ مطلب کیا گو تم ڈسپلن تم قوت ول تم عزم ول تم ڈٹت روزان بہرحال چھ لشکر تھوڑا اخ تقابل ام پتہ گو معاملہ تو وات ات میدانس اندر یس سفین کے مقام چھ سفین کس مقامس پہ گھان جنگ جنگس کیا بنے اسباب کیا وجوہات بنے تر مجھ نوٹس مجھے تھی زیوٹ اخ ڈیٹیل قصہ ات دوران کیا گو پتہ کیا معاملہ گئی یم کیا دپان جنگ کرن اخرس پہ بہرحال تو گو جنگ جنگ گو ات سفین کس مقامس پہ البتہ اہم نقطہ ات مزہ اس ونکس ڈسکس کرو باقی وچو ان شاء اللہ آئندہ اہم نقطہ چھ یہ چیز کہ اس ونکن مجدد مجتہد علامت الدہر ون تو قہر تھی تو ست اور واریاں ہند اخ سو مرجع تو مزدر سو گو انجینئر محمد علی مرزا زبردست تحقیقی چھنا زبردست معاملہ امی یم ساتن یم واقعہ کوٹ کر ام پتہ چھ دپان صحیح بخاری من چھ حدیث 18 چھ پے یتھے پٹ کران 18 ات من چھ حدیث من آمت ویحا امار کہ الفاظ چھ آمت ویحک یا امار تقتلہ الفئتو الباغیتو بیکن من آمت الفاظ تقتلک الفئتو الباغیتو یہ لکھو چھ حدیث چھ ہاں اس کرو انشاءاللہ ات پٹ کتھ حظ حدیث چھ ویحا امار تقتلک الفئت الباغیت الباغیت امہ پتہ کیا ونان انجینئر مرزا علی صاحب دپان چھ یتن ہسا آو ون سیدنا عمار رضی اللہ تعالیٰ عنہ اور یہ بشارت دیوان نبی رحمت صلی اللہ علیہ وسلم یم ساتن مسجد نبوی تعمیر سپدان اور یہ صحیح بخاری من حدیث نمبر 18 خواب گو بخاری ہاں اے عمار چکری قتل الفئتو الباغیتو اس بھگی جماعت آس گو ات گو تیل واج یہ ونان انجینئر علی مرزا ات گو واضح حقچ جماعت اور دیم چیز یل امس بغی جماعت قتل کر تم کیا بغی جماعت یعنی باطل جماعت اور یہ پی اس سیدنا عمار ابن یاسر رضی اللہ تعالیٰ کہندس فوجس من آو اوتھ ون سیدنا علی سندس فوجس من شہید گو نا یہ جنگ سفینس من یہ کم کور شہید یہ کور معاویہ رضی اللہ تعالیٰ سن جماعتن گو لہٰذا معاویہ سن جماعت چھ نعوذ باللہ یہ باغی جماعت حق جماعت سیدنا علی رضی اللہ تعالیٰ عنہ تیوت تحقیق دیت امہ برو کن آ مسلہ سمجھ گو تیل طور فکر کہ معاویہ رضی اللہ تعالیٰ عنہ بٲتلس پہ سیدنا علی حقس پہ اور امہ پتہ کھول یمو دروازہ سیدنا معاویہ متعلق اور آج بھی ہم دیکھ رہے کہ اہل سنت تھی وی اللہ تعالیٰ بچین تبرہ کر کمس پہ تھوڑا سا ہم اس کو سمجھیں گے حالانکہ یہ گھر آن گھنٹہ دارس پہ وچو اس نصوص اس وچو گھنٹہ امچ حقیقت کیا چھ نمبر اخ یس حدیثس پہ گھنٹہ وچو گڑ کر امام احمد صبن قول غالباً اس موجود نعم
وچو امام احمد بن حنبل اسپرسوک رحمه الله اشمن حظ یہ تقتلوکا الفعت الباغیات ات متعلق وینتو امام احمد بن حنبل چھ ولا ات متعلق ان کہن گفتگو کرن تیل کی روزن خاموش امیک یل تراون چھ سلامتی یعنی ات پر بحث کرن ات پر تحقیق کرن ات پر پتہ دیون اخ جماعت حق جماعت دین قرار بیا باغی جماعت پتہ باطل جماعت دین قرار یہ سلامتی ہز وقت کہ سلامتی ہز وقت چھ ات پر کرن کات کہن أي بات فرموك نبي رحمه الله صلى الله عليه وسلم فرمان مطابق أك بغي گروه حسا كري قتل اش روزو أك بڑا خاموش اور ابن حجر صاحب چلے کھا رحمه الله جمهور أهل سنة نزدیک چھو لک براك آسنی قائل تم چھونا ساسو سيدنا علی رضي الله تعالى سويت مگر سويتی چھس یک موقف اس پر تي متفق کہ مذمت ين کرنے بیکی جماعت اس تي کیا جوز بیکی جماعتو کی اجتحاد اگر اجتحاد غلط تي گئی أمس مجتهد وش أت غلط إجتهاد بس كوتا أجر أكجر له أجرون هو مش ذا أجر إيشو ولا منيد أقوال ثورا سكاروش يفترن غير كات ألف ياتو ألباغ ياتو يشري ليتر ترم نمبراك يات موش غير ولا منيد اختلاف يات ولا منيد ز جماعة أك جماعة شو أنا يه حديث هذا شو مرفوع عن صحيح يعني ياسو شو واقعي بايع مير كريم عليه الصلاة والسلام فرموا مثلا بیال جماعت چھ علماء نیز ونان نسا یہ چھ موقوفن صحیح یم چھ صحابی سند الفاظ نہ کہ یم چھ رسول اللہ گو گڈنک اختلاف ہے پچھ تم کتاب تیل کھولنے وغیرہ وہ تو لمبا چوڑا مسئلہ ہے فی الحال مانو اس کی چھ مرفوع ہن صحیح چاہے موقوفن آسہ یا مرفوعن آسہ بہرحال اج دپو صحیح چھ حاضر چلو حدیث چھ صحیح اور یہ چھ حقیقت کہ سیدنا عمار ابن یاسر گئی جنگ سفینت مند شہید اور یہ چھ حقیقت کہ سیدنا عمار ابن یاسر اج سیدنا علی سندس فوجس مز آ مسئلہ سمجھ لیکن پہلے ہم اس لفظ کا معنی دیکھتے الباغیت کا چھ سنن اور یہ مس نہ گنتھ بنیادی عربی آس پتہ سہ بنو مجتہد مجتہدین بیچ پنا اج کے دور سہ مجتہد باغیا کا چھ سنن امیک روٹ ووٹ چھ با گیم تو یا بغی ساری کھت بہترین ڈکشنری کس یتن اس لفظ وچھن الباغیا سو گئی قرآن مجید کیا سارے ڈکشنری کتھ تابع قرآن مجید لفظ یہ باغی باغیا قرآن مز کتن گو استعمال یہ واحد جائن گوت استعمال اخ جائے کر بہ ذکر نمبر اخ یتن ربن ون حرمت علیکم المیتۃ تہ پہ آو خود مرد کیا کر ودم خون چھ آمت پہ ذکر پہ کیا آمت فمنز تورا اے کیا یہ لفظ اس آئی مز غیر باغن ولا ولا عادن اتیا ترجم اس کرن خود مرد آو حرام کرن خون آو حرام کرن کنزیر سن ماز آو حرام کرن لغیر اللہ آو حرام کرن پتہ سوتی ون فمنز تورا اگر تہ مز کا مجبور چھ تمہ چھن کھن خطر کہین اور زندہ روزن خطر چھ مس یم وی چور چیز مز کا تیل کیا کر سو کر استعمال مگر کچھ شرط سان دو غیر باغن ولا عادن آد گو نافرمانی کر حد نیبر نیر باغن کیا گو باغن کت ون باغن گو امس گھن امہ چیز طلب گو یہ بیمانہ طلب بیمانہ طلب یا چاہت اردوس مز کیا مانوس پرابلم چھ یہ یہ لفظ انا عربی مگر تشریح کر اردو اس اردوس مزہ باغی تصور سہ الگ اس عربی مزہ باغیا یا بغی اتھ معنی بدل عربی مز گو باغی معنی یہ گو چاہت آن کن طلب آن کن فمنز تورا غیر باغی امس گھن زور دپان بہ کھمہ یہ چیز بلکہ ونکن مجبور تیل یہ چیز کھانا ولا عادن بیس گھن اعتدال من نبر نیر وول یعنی تیتھ کھی یم سی امس زو بچہ پہ امس سہ گنڈ تر یل یا درواز تر یل گو یتن تر فکر باغن معنی طلب یا چاہت گئی اخ دلیل دیم دلیل سورہ مومنون قد افلح المؤمنون بتحقیق گئی کامیاب پتہ کیا تمہن صفات بیان کرنا الذین هم فی صلاتهم خاشعون والذین هم عن اللغو معرضون والذین هم للزکاۃ فاعلون والذین هم لفروجهم یم چھ پنن شرم گان حفاظت الا سوائے علی ازواجهم او ما ملکت ایمان سوائے یم تمہن لونڈی آسن یا گرواج آسن تمہن سیت ہیکن یم جائز طریقس پنن بشری تقاضہ پورا پتہ کیا آو فمن ابتغى یہ چھ امہ درامت ابتغا
یہ چھ کیا باغی مز درامت فمن یبتغا وراء ذلك اس امہ علاوہ یہ چھ پنن نفسانی خواہشات جنسی خواہش پور کریں فمن یبتغا وراء ذلك فاولئک هم العادون یم گئی نافرمان یم گئی حد نیبر نیرن وی اتن چھ آمد کس معنی اس مز طلب کس معنی اس مز یعنی یس پنن نفسانی خواہش نفسانی چاہت غیر طریقہ یس طریقہ قران کور بہ امہ نیبر یہ چھ پور کریں سو ہسا چھ حد نیبر نیرن وی آواز مسلو سمجھ گو یتن تہ کس معنی اس مز گو یہ طلب کس معنی اس مز پکتو حدیث اس کن یہ پر حدیث میں فرمان نبی رحمۃ اللہ علیہ رمضان کے حوالے اذا کانت اول لیلۃ من رمضان یم ساتن گونی کی رات چھ رمضان پتہ چھ آمد سفدت الشیاطین و مردت الجن سرکش شیطان تہ جن چھ کیا حظ کرنا پتہ چھ تت حدیث مز بروٹ کن جنت دروازہ چھ یل تران جہنم دروازہ چھ بند کرنا پتہ چھ آمد پتہ چھ و نادا منادین اخ نا دن وول چھ نا دیوان یا باغی الخیر ایک یہ پوائنٹ حظ اتہ تہ آو نا باغی یا باغی خیر یا باغی الخیر اقبل اتھ کیا کرس ترجمہ اے خیر طلب چاہنے والو چلے آگے چلے آپ تقدم کرے آپ گو اتن تہ درو باغیس معنی کیا طلب چاہت وہ کت پور چھ رلیٹڈ یتھ پوائنٹس سۭتۍ مراد چھ یم طلب آسن کران چاہت آسن کران اور چاہت چھ زٕ قسم کیازِ أتھۍ حدیثس منٛز آو ویا باغی شر اکثر اے شر طلب کرن والیو رُکِو آز گوٚو یہِ چھُ گژھان یہِ طلب یا چاہت کٔژن معنین منٛز دۄن یا آسہِ خٲرٕچ طلب یا آسہِ شرٕچ طلب اور ییٚتٮ۪تھ گژھِ معنی یِم ٲسۍ طلب کران مُطالبہٕ کیٛاہ اوس یِہُنٛد سیدنا علیس رضی اللہ تعالیٰ اَتہِ دِکھ سا قاتلیٖنے عثمان مگر یِمو کوٚر اتھ طلبس اندر زیادتی زیادتی ییٚمہِ اعتبار سیدنا علیَن دوٚپ نہٕ مےٚ چھُنہٕ ہیوٚن قتال مےٚ چھُنہٕ ہیوٚن قِساس البتہ تٔمۍ ووٚن مےٚ دِیِو ٹایم لیکِن نمروٗد ہر دَرم نٔے آپ نہٕ یہِ چیٖز دِنی ہے آ مسلہٕ سمجھ گوٚو ییٚمیُک ترجم گژھِ ہا بوٚڑ بوٚڑ یِم یہِ ژےٚ ہسا کَری قتل سۄ جماعت یۄس چاہت آسہِ تھاوان یۄس طلب آسہِ تھاوان ہاں اِنو نے پھر طلب مےٚ زیادتی کی بس یِتنا اتھ منٛز چھا مزمت کٲنٛسہِ جماعتس نمبر اکھ نمبر دوٚیِم جماعت یُس علما چھِ دِوان سُہ گوٚو یہِ چیٖز کہِ یُس عمار بن یاسر کو کِس نِلایہِ أسۍ جنٛگ مےٚ بلکہِ سیدنا معاویہ چھُ وَنان ییٚلہِ سیدنا معاویہ دوٚپُکھ عمار بن یاسر حظ چھُ شہید گوٚمُت تٔمۍ ووٚن واپس یِہوے جواب دوٚپُکھ مےٚ ؤنۍ تو سیدنا عمار بن یاسر اوٚن کٔمۍ یو نہٕ یِہِنٛدِ لشکرن اِنو نے اس کو جنٛگ مےٚ لایہِ لِہاظا جنٛگ مےٚ لانے والی اس کے ذِمہٕ دار ہے کٔژ جواب گٔے زٕ جواب ترٛیِم جواب چھُ علما لیوٚکھمُت سیدنا عمار ابن یاسر کوٚر یِموٕے باغیو نہ اردوٗ باغی چھُ یہِ کوٚر یِموٕے شہیٖد تاکہِ امہِ سۭتۍ دِمو أسۍ الزام کٕہٕنٛدِس فوجس پٮ۪ٹھ سیدنا معاویہ اور لُکھ گژھن بدزن یِمن مُتعلِق دَپان ہے عمار کوٚر قتل یور چھُ حدیٖثس منٛز آمُت یِتھ پٲٹھۍ نِن سُمانے لاگن سُمانے نٔتیٖجن سیدنا معاویہ سٕنٛز گژھِ نفرت تہٕ یہِ ساری چیٖز ہیٚن دیکھتہِ لِہاظا چھُنہٕ دۄشوٕے اعتبارو کُنہِ جماعتس پٮ۪ٹھ اللہ تعالیٰ بچی مزمت گژھان بیٚیہِ ووٚن اَسہِ پٔتمہِ لَٹہِ تہِ نصوٗصن سۄے تعبیٖر ییٚمہِ سۭتۍ اَسہِ صحابن مُتعلِق دِل کیٛاہ حظ گژھان یِمن روزن مُتفِق بدزن گژھن نہٕ گژھٕنۍ تہٕ اَتھ پٮ۪ٹھ چھُ الحمدُاللہ بہٕ تہِ ترٛاو تۄہہِ اِنشاء اللہ سُہ اَکھ گَنٹہٕ لیکچَر حافِظ زُبیرُن سُہ چھُ واریاہ بہتریٖن تٔمۍ چھِ سَندَن پٮ۪ٹھ کَتھ کٔرمٕژ یعنی یہِ حدیٖث چھا صحیح بُخاری منٛز اوسمُت کِنہٕ کِہیٖنۍ نہٕ آز چھُ یہِ أزکٮ۪ن نُسخَن منٛز چھُ یہِ کِتھ پٲٹھۍ ژاو اَتھ منٛز اَتھ کیٛاہ چھُ معنی اَمِکۍ الفاظ کیٛاہ چھِ پَتہٕ مُختلِف نصوٗصو سۭتۍ اور ٲخرَس پٮ۪ٹھ چھُ خُلاصہٕ یِتُے یُس مےٚ تۄہہِ ووٚن لِہاظا یِم چھِ کَران یِہوٚے اِنجیٖنَر مِرزا علی یِہوٚے حدیٖث پیش ہے ژےٚ مُتعلِق ہَسا ووٚن تختولو کا الفی اتو الباغی اتو لِہاظا سیدنا معاویہ سٕنٛز جماعت ٲس باغی جماعت اور وہ نا حق پر تھی حضرت علی حق پر تھی مسلہٕ آو سمجھ أسۍ چھِ وَنان سون موقف چھُ اہلس ونول جماعتُک حقیٖقت چھُ کہِ سیدنا علی ٲسۍ حقس پٮ۪ٹھ مگر امہِ مطلب گوٚو نہٕ ہرگیٖز تہِ سیدنا معاویہ چھِ بٲتلس پٮ۪ٹھ بلکہِ تِم تہِ چھِ صاحبی مُجتحد تِمو کوٚر اتھ طلبس انٛدر اتھ چاہتس انٛدر اعتدال درٛامہِ تِم نٮ۪بر تِمو مونٛگ زیادٕ ییٚمِکۍ نہٕ تِم حقدار ٲسۍ تیٖتیٛاہ کِہیٖنۍ لیکِن پھر بی ہم کہتے کہِ وہ بی صاحبہِ مُجتحد تھے اگر مُجتحدِس اِجتِحاد غلط تہِ گژھِ تَمہِ پتہٕ کیٛاہ چھُس اکھ حٲجی اور ٲخرس پٮ۪ٹھ احمد بن حنبل سُنٛد یِہوے معاملہٕ سیدنا احمد بن حنبل رحمہ اللہ کوٚر بیان دوٚپُن اتھ معاملس منٛز یہِ کیٛاہ حظ کرنہٕ کیٛازِ یہِ چھُ صحابن ہُنٛد معاملہٕ اتھ چھِ أسۍ وَنان مُشاجرات یِمن مُشاجراتن منٛز کِتھ چھِ حالات تَمہِ أسۍ چھِ وٕچھان کِتھ چھِ ٲسمٕتۍ أمِس زن حالات ہم خاموشی اِختیار کرن گے ایمان بچاو یِم چھِ ایمانٕکۍ معیار معاویہ چھِ کاتِبِنِ وحیو انٛدر معاویہ رضی اللہ تعالیٰ ہس مُتعلِق چھِ لاتعداد تِم نصوٗص تِم الفاظ یِمن منٛز أمِس جنتٕچ اور یپٲرۍ چھِ ویٚٹھ اکھ جنتٕچ بچا رضی اللہ عنہم أسۍ کیٛازِ ژھٕنو پَنُن ایمان خراب کٔرِتھ اور پَتہٕ چھُ یہِ دروازٕ یَلہٕ گژھان اور پھر ہم سارے بنو عُمیہ پر تبرا لعنتان یہِ بنیو پَتہٕ معاملہٕ حظ آواز مسلہٕ سمجھ تہٕ أتھۍ منٛز چھُ گژھان پَتہٕ حظ تحقیٖمُک مسلہٕ تحقیٖم چھا پَتہٕ کیٛاہ گٔے
ییٚمہِ ساتہٕ جنگِ صفیَن گوٚو پَتہٕ آیہِ صحابَن ہِنٛز اَکھ جماعت یِمو تُل نیزَن پٮ۪ٹھ قۄران، فٲصلہٕ ہَسا کَرِ یہِ اللہ تعالیٰ سُنٛد قۄران کَرِ فٲصلہٕ، پَتہٕ کٔرِکھ اَتھ منٛز زٕ صحابی مہٕ کَران اَکہِ طرفہٕ ابوٗ موسیٰ اشعری، بیٚکہِ طرفہٕ شاید غالباً عمر بن العاص، سُہ وٕچھو أسۍ اِنشاء اللہ آیندٕ، تہٕ بہرحال گوٚو یہِ جنٛگ، جنٛگ گوٚو. اور أتھۍ جنٛگَس منٛز آیہِ واریاہ بٔڑۍ سردار قتل کَمَن ہِنٛدۍ کَرنہٕ، یِم اردوٗ باغی ٲسۍ، اردوٗ باغی مُراد چھِ یِمَے یِم زَن اَصٕل ٲسۍ افرا تفری کَران، عبدالبی صاحب آسُن ٹوٗلی، بیٚیہِ ہُہ مالِک اشتر وغیرہ، یِمَے أتھۍ منٛز قتل کَرنہٕ، اور اَتہِ دِژ اللہ تعالیٰ نُصرت سیدنا معاویہ رضی اللہ تعالیٰ، حالانکہِ لشکر اوس کَم لیکِن ڈِسِپٕلن لشکر اوس، تَر حظ فِکرِ. لِہٰذا یِم تٲریٖخی واقعات یِم چھِ بَڑٕ نازُک آسان، سٮ۪نزِٹِو آسان، یِمَن منٛز گژھِ اِنسان پرٛاپَرلی گۄڈٕ تحقیٖق کَرٕنۍ، آز مَس سَمٕجھ، اور بیٚیہِ تَمہِ آیہِ تحقیٖق کَرٕنۍ. وۄنۍ اگر تُہۍ تبری صٲبٕنۍ پٔرِو، أسۍ چھِنہٕ ییٚتہِ وَنان یَکدَم کٲنٛسہِ دَپان چھِ ییٚتہِ گژھ حظ بَرَس تاریٖخِ تبری، تَتہِ چھُ تیوٗتاہ نَگیٹِو صحابَن مُتعلِق، آپ بَدزَن ہو جایے، مگر أسۍ چھِ بار بار وَنان اِمام تبری صٲبَن چھِ مَنہٕے واضح کوٚرمُت، مےٚ ہَسا أنۍ واقع مِنا اَن سَنَد سان تحقیٖق کَرٕنۍ چھِ تُہٕنٛز کٲم، اور اَسہِ وٕچھ پَتہٕ رُواتَن مُتعلِق کٔمِس راوی سٕنٛز کیٛاہ رِوایت، تَتھ کیٛاہ چھِ حیثیت، اور سٲری رِوایت یِم زَن اِمام تبری چھِ نہ حظ جنٛگہِ صفیَنَس مُتعلِق تِم چھِ ابوٗ مِخنَفنٕکۍ حوالہٕ، اور ابوٗ مِخنَفَس مُتعلِق چھِ محدثیٖن مُتفِق سُہ چھُ قذاب، تٔمِس اوس صحابَن سۭتۍ دُشمٔنی، لِہٰذا لازمی طور پَر ییٚمِس یُتھ موقف آسہِ، ذہن آسہِ، سُہ کَرِ سُے نظریہ پیش، اور اَتھ منٛز چھِ تَوَے زیادٕ نَگیٹِوِٹی. سامان چھُ مِلان، یہِ تُہۍ ؤنِو ہنٛگ تہٕ مَنٛگَے اِنجیٖنَر مِرزا علی چھُ یِتھَے پٲٹھۍ وَنان، اُس کو بھی سامان مِلان نا، یا خِلافت و مُلوٗکیتَس مولانا مَوْدوٗدیٖن کٔر ہنٛگ تہٕ مَنٛگَے کَتھ، اُس کو بھی میٹیٖریَل مِلان، مگر تِم ٲسۍ نہٕ ناقدیٖن، اگر تِم ناقدیٖن بَنہٕ ہن نہٕ تِم وٕچھَن کہِ یِم رِوایت کَتھ حدَس تام چھِ دُرُستہٕ، تَبے مَسلہٕ نہ ہوتا، تِمو کوٚر یِمَن پٮ۪ٹھ لوٚگ تِمو اینَلِسِس کَرُن، اَمہِ پَتہٕ دِژٕکھ اَکھ جماعت گُمراہ کَران الیاضُ بِلّہ، اور یہِ گُمرٲہی ہِنٛز جماعت ٲس صحابَن پٮ۪ٹھ مبنی، اور اَسہِ وٕچھ وٕنی سیدنا معاویہ سۭتۍ کَم کَم صحابہٕ ٲسۍ، تیٚلہِ چھِ یہِ سٲرٕے جماعت یِم سٲری صحابہٕ چھِ نا اوٚدُر، ییٚلہِ صحابٕے مۄکلے وٕچھو، یہِ چھِ اَکھ یہوٗدی پالسی تہِ، یہوٗدی چال تہِ، تُہۍ کٔرِوُکھ مشکوٗک اَمِکۍ سورُس، قۄرانہِ مجیٖد گژھِ مشکوٗک پانَے، جیسے أسۍ پَرو یزیٖد سٕنٛدِس بارَس منٛز، یزیٖد بَنٲیِو تُہۍ تَمہِ آیہِ کٔرِو نہٕ پیش عوامَس منٛز جیسے آز ہوتا ہے، ییٚلہِ مشکوٗک گوٚو نہ آٹومیٹِکلی گوٚو نہ دروازٕ یَلہٕ، اَمہِ پَتہٕ گوٚو اُہُنٛد باپ سُہ معاویہ تہِ، حتا کہِ یہِ تہِ آو وَننہٕ سیدنا سُفیان یُس اوس رضی اللہ تعالیٰ عنہ، یُس نہ سردار قُریشَن، پَتہٕ اوٚن نہ أمۍ فتح مکہ پَتہٕ ایمان اوٚنُن حظ، دوٚپُکھ یُس سا پَتہٕ یہِ گوٚو مَسلہٕ سیدنا حُسین سُنٛد، یزیٖد کَر چھُ یِوان، تُہۍ وٕچھِو سُفیان کَرو سیدنا سُفیان بِن حرب، پَتہٕ آو معاویہ، پَتہٕ آو تَمہِ پَتَن یزیٖد، یزیٖدَس سۭتۍ یُس یہِ لَڑٲے گٔے اور سیدنا حُسین گوٚو شہیٖد، مٲرِخو چھُ یہِ تہِ لیوٚکھمُت، گوٚو اَتہِ تَرَس سیوٚد فِکرِ یہِ چھُ اوسمُت پروگرامِنٛگ، مٲرِخو چھُ یہِ تہِ لیوٚکھمُت، یہِ ہسا ٲس سۄے لَڑٲے، یہِ اوس معاویہ سٕنٛز لَڑٲے ٲس کَمَن سۭتۍ، اہلِ بیتَن سۭتۍ، پیغمبر صٲبَس سۭتۍ، اَمہِ لَڑایہِ ہُنٛد یُس زَن مُظہر گوٚو پَتہٕ، یا یہِ کٲشِر پٲٹھۍ چھِ أسۍ وَنان ژَکھر کَڑٕنۍ، سُہ ہسا کٔڑ یزیٖدَن کَتہِ، کَربَلا کِس مٲدانَس، گوٚو اَتہِ گوٚو اللہ تعالیٰ بَچٲیِن کہِ صحابَن ہِنٛدۍ دِل چھِنہٕ ٲسۍمٕتۍ توٚتام تہِ صاف، ہر دُنیاہَس منٛز چھِ أسۍ گژھان، اَسہِ چھُ ہیوٚن بَدلہٕ کٲنٛسہِ، سَتو پیٖرَن ہُنٛد چھُ کیٛاہ تام گوٚمُت، سَتہٕ پیٖر باد چھِ اَسہِ بَدلہٕ ہیوٚن، تیٚلہِ چھِ أسۍ ناوز بِلّہ صحابَن ہِنٛز تربیتی سی کٔرمٕژ پَے، یہِ چھِنہٕ تانہٕ کٔمِس پٮ۪ٹھ گژھان، یہِ چھُ پیغمبر صٲبَس پٮ۪ٹھ ڈیریکٹ تان، تِکیٛازِ تِمَن چھِ تربیت کٔرمٕژ پیغمبر صٲبو، ییٚلہِ صحابَن چھِ روٗدمُت سۄے لَڑٲے، سۄ خانٛدٲنی لَڑٲے یُس معاویہ سٕنٛز لَڑٲے سُفیان سٕنٛز لَڑٲے ٲس یِمَن سۭتۍ قُریشَن سۭتۍ یا پیغمبر صٲبنِس خانٛدانَس سۭتۍ، پَتہٕ کٔڑُکھ سۄے ژَکھر کَربَلا کِس میدانَس منٛز، تیٚلہِ چھُ روٗدمُت یہِ نَسٕل دَر نَسٕل یہِ نَفرت، اور یہِ کۄس تربیت گٔے، اور یِمَن صحابَن مُتعلِق چھےٚ نعوذ باللہ، تیٚلہِ اللہ تعالیٰ ہَس غلط فہمی گٔمٕتۍ، تٔمۍ ووٚن دوٚپُن نہ یِہِنٛدۍ دِل چھِ صاف، یِم چھِ رُکو سجوٗد کَران اور یِمَن چھِ جنتٕچ بشارت، تیٚلہِ گٔے اللہ تعالیٰ سۭتۍ نعوذ باللہ غلطی، گوٚو یہِ چھِ یہوٗدی پروگرامِنٛگ، یہوٗدی پالسی، تُہۍ کٔرِوُکھ یِم مَزدَرٕے مشکوٗک، تُہۍ کٔرِوُکھ یِم افرادٕے مشکوٗک، تُہۍ کٔرِو یُس یہِ معیارِ ایمان چھُ یہِ کٔرِوُکھ مشکوٗک، آٹومیٹِکلی قۄران گوٚو مشکوٗک پانَے، اور یِمَن چھِ یِہوٚے کٲم، آپ قۄران کو مشکوٗک کَر دِجیے، اِن کے سورسِز کو مشکوٗک کَر دِجیے، دیٖن گژھِ پانَے ختم، لہٰذا اللہ تعالیٰ کٔرِنۍ حِفاظت، سُبحانک اللہ وبحمدک، اشہدُ اللہ الہ الا انت استغفرک واتوب الیک.